روٗدمٕتۍ کٔرِتھ تِم چھِنہٕ روٗدمٕتۍ. أمِس پَتہٕ یور چھِ دَوار برٛٲر سۄ کوٚت آسان بہٕ چھُس تۄہہِ میٖڈیاہُک بَڑٕ سٮ۪ٹھاہ شُکُر گُزار یِم پرٛٮ۪تھ کُنہِ جایہِ اَسہِ واتان چھِ تہٕ تُہٕنٛز کَتھ سٲنۍ کَتھ چھِ واتناوان دَہَن جایَن ہَتَس جایَس تہٕ اَمیُک چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار. أسۍ چھِ اللہ تعالیٰ ہَس یُتُے تہِ دُعا کَران کہِ یۄس اَسہِ کٲم وٕنیُک تامَتھ کٔر اَتھ منٛز چھُ شُکُر اللہ تعالیٰ ہَس کُن. کَرنَے روٗد یہِ چھُ توٚتامَتھ روزان کَرنَے یوٚتامَتھ اِنسان زِندٕ چھُ توٚتامَتھ چھِ روزان یہِ کٲم کَرنَے. یوٚتامَتھ اِنسان مَرِ توٚتامَتھ چھِ کٲم روزان واریاہ تہِ اَندنَے. وۄنۍ چھِ أسۍ اَکٲے چیٖز گُزٲرِش کَران کہِ یۄس یُس پَنچایت تھرٛی ٹایر سِسٹَم اوس, چاہے ڈی ڈی سی اوس, بی ڈی سی اوس, پنٛج اوس, سَرپنٛج اوس, واریاہَس منٛز گٔے یِم کامیاب. مگر یۄس وٕنیُک تامَتھ کٲم ژَتجِہَن ؤرۍیَن اوس نہٕ کانٛہہ پول ژھاران, ژَتجِہَن ؤرۍیَن اوس نہٕ ٹرٛانَسفارمَر ژھاران, ژَتجِہَن ؤرۍیَن اوس نہٕ سَڑکہٕ ژھاران. یَتھ اَندَر وٕنۍکٮ۪ن محلہٕ پَتہٕ محلہٕ سَڑکہٕ چھِ منٛگان, محلہٕ پَتہٕ محلہٕ ٹرٛانَسفارمَر چھِ منٛگان, محلہٕ پَتہٕ محلہٕ بِجلی یِم ہَسا یِم بِجلی پول چھِ منٛگان, کانٛہہ تہِ چیٖز چھُ منٛگان کہِ أسۍ چھِ تَتھ منٛز وٕنہِ کَم اَز کَم 50% ناکام. البتہ گورمٮ۪نٛٹ یِم چیٖز چھِ دِوان, مےٚ چھُ گورمٮ۪نٛٹَس اَکوے اِلتِجا, یُس اَسہِ یہِ ساروی کھۄتہٕ یِم تۄہہِ سِکیٖمہٕ بَنایو, ایمنِسٹی سِکیٖم بَنٲو تۄہہِ پاورٕچ, ییٚلہِ پاوَر دَفتَر چھِ واتان تَتہِ چھَنہٕ سۄ کٲم گژھان کینٛہہ یہِ تۄہہِ اعلان چھِ کٔرمٕتۍ. یِم وٕنۍکٮ۪ن مۄنٛڈٕ بِچٲرۍ یِم پھیران ٲسۍ, یِم رۄپیہِ ساس ٲسۍ تِمَن, تِمَن اوس گَرٕ واتان, تِم چھِ یِمَن دَفتَرَن منٛز ٹھوکر کھٮ۪وان. تِم چھِ دَفتَرَن منٛز آسان نٮ۪برٕ کَنہِ سُہ درخاست ہٮ۪تھ, تِم چھِ آسان تحصیٖلدار صٲبَس نِش, ایچ ڈی ایم صٲبَس نِش, ڈی سی صٲبَس نِش. بَڑٕ چھُ اَسہِ سُہ سٮ۪ٹھاہ دُکھ کہِ تِمَن گوٚژھ نہٕ دَفتَرَن منٛز گژھُن پیوٚن گژھُن کینٛہہ. یَتھ اَندَر نریندر مودی جی یَن اَسہِ کَرے, امیٖر شاہ جی یَن کَرے, تِمو کَرے بَڑٕ کہِ یِمَن ہَسا واتہِ گَرِ یہِ فنٛڈ, یِمَن نہ سا پیٚیہِ نہٕ کُنہِ تہِ دَفتَرَس گژھُن. مگر اَسہِ چھِ ییٚلہِ یِمَن بُزرگُن نظر ترٛاوان چھِ, اَسہِ چھِ سٮ۪ٹھاہ دُکھ یِمَن گوٚژھ نہٕ یِمَن دَفتَرَن پٮ۪ن پھیرُن کینٛہہ. یہِ چھِ لُکَن فٲصلہٕ کَرُن, وٕنہِ ہیٚکہِ نہٕ کٕہٕنۍ کینٛہہ ؤنِتھ. لُکَن چھُ فٲصلہٕ کَرُن. نیشنَل کانفرنسَن اگر کٲم آسہِ کٔرمٕژ تہٕ تِمَن دِن لُکھ ساتھ. یہِ چھُ سورُے لُکَن اَتھِ کہِ پَنچایتَس منٛز یُس یِنہٕ وول پَنچایت چھُ, ڈی ڈی سی, بی ڈی سی, یہِ ہَسا یہِ بی ڈی سی, پنٛچ, سَرپنٛچ یِم چھِ, تِم کِتھ پٲٹھۍ بَنَن, تِم کِتھ پٲٹھۍ بَناوَن. اوٚتام تہِ بَنو لُکوٕے, وٕنۍکٮ۪ن تہِ چھِ لُکنٕے بَناوٕنۍ. اگر تِم لُکَن برونٛہہ کُن گژھٕنۍ لایق آسَن تہٕ تِم بَنَن, اگر آسَن نہٕ بیٚیہِ تہِ چھُ لُکنٕے فٲصلہٕ کَرُن. چاہے سُہ وزیٖر اعظم ٲسۍتَن, چاہے سُہ وزیٖر اعلیٰ ٲسۍتَن, چاہے سُہ پنٛج ٲسۍتَن, سَرپنٛج ٲسۍتَن, ڈی ڈی سی ٲسۍتَن, بی ڈی سی ٲسۍتَن, مگر سُہ چھُ اَکوے چیٖز, سُہ چھُ صرف کہِ سُہ چھُ کَران فٲصلہٕ یِہوٚے لُکھ. واریاہ کٔمی چھِ باسان منظوٗر احمد صٲبٕنۍ تہِ, سُہ اوس اَسہِ پَنُن بوے, اللہ تعالیٰ تھٲیِن تٔمِس تہِ صحت سلامت. سیاستَس منٛز چھِ یِم چیٖز گژھان یِوان یِمَن سۭتۍ, کالہٕ چھِ آسان اَکھ, صُبحن چھُ بیٛاکھ آسان, کٲلۍکٮ۪تھ چھُ بیٛاکھ آسان. اَصلی چھَنہٕ سیاست یہِ, سیاست منٛز چھِ آسان لُکَن ہِنٛز ضٔروٗرت, لُکھ آسان, تِم تہِ ٲسۍ اَصٕل, درٛاے اَسہِ نِش, اَسہِ چھُ بَڑٕ دُکھ, سُہ گوٚژھ نہٕ نیرُن کینٛہہ وۄنۍ ییٚلہِ درٛاو. تہٕ یہِ ہہ یہِ اللہ تعالیٰ تھٲیِن تٔمِس صحت سلامت, تٔمِس تھٲیِن پنٛنہِ صراطُ مُستقیٖمَس پٮ۪ٹھ. اَسہِ چھِنہٕ کانٛہہ خۄداے رٔچھِن کہِ اَسہِ اوس نفع یا اَسہِ اوس نفع, اَسہِ اوس نہٕ نۄقصان کینٛہہ تٔمِس سۭتۍ. دن بھر کے تمام تر اپڈیٹس پانے کے لیے سبسکرائب کیجیے ہماری سبھی آفیشیل چینلز کو, اور ساتھ ہی ساتھ بیل آئیکن بھی پریس کیجیے تاکہ آپ تک پہنچے ہر خبر سب سے پہلے.